مومنس چھِ پنُن پان باسان فِٹ، پنُن عقیدٕ باسان ٹھیٖک، پنٕنۍ اعمال باسان ٹھیٖک، پنُن کردار باسان ٹھیٖک، اور پنٕنۍ معاملات باسان ٹھیٖک، پنُن سورُے کینٛہہ باسان ٹھیٖک۔ لیکن أمِس چھِنہٕ کینٛہہ خرٲبی پانہٕ یِوان اَتھِ کِہیٖنۍ۔ یِتھ کٔنۍ چھُ مُسلمان بٲیِس وۄتھُن، وَل سا او، وَلہ یہِ کٲم کر تہٕ دوٗر، یہِ کر تہٕ ٹھیٖک، یہِ عقیٖدٕ کر تہٕ ٹھیٖک، یہِ عمل کر تہٕ ٹھیٖک، یہِ معاملہٕ کر تہٕ ٹھیٖک، یہِ کردار کر تہٕ ٹھیٖک، یہِ چیٖز کر تہٕ ٹھیٖک۔ خبر یہِ چھا میٛٲنۍ کتھ مُشکل ما گٔے؟ شیٖشہٕ کار وٕچھان چھِ، یِژھ گرن اَسہِ پننیو أچھو سۭتۍ کانٛہہ چیٖز اَتھِ آو نہٕ۔ یِتھے کٔنۍ چھِ ییٚلہِ ژٕ پکان چھُکھ معاشرس منٛز، ژٕ چھُکھ مومن، ژٕ وٕچھ پانہٕ مےٚ اندر کیٛاہ خرٲبی چھِ۔ اگر نہٕ ژےٚ خرٲبی اَتھِ لٲے کینٛہہ، تیٚلہِ چھُ بیٚکِس مومنس حُکُم، یہِ کیٛاہ گژھِ کرُن؟ یہِ گژھِ ژےٚ وٕچھُن، ژےٚ کیٛاہ اندر کُس خرٲبی چھِ، یہِ کرِ چٲنۍ خرٲبی دوٗر کرنٕچ کوٗشِش۔ اور ییٚلہِ ژٕ یورٕ مومن چھُکھ، ہورٕ چھُ بیٛاکھ مومن، ژٕ چھُکھ أمِس خٲطرٕ آیٖن۔ أمِس چھِنہٕ أڑۍ چیٖز یِوان اَتھِ کِہیٖنۍ۔ أڑۍ خرٲبی چھِنہٕ أمِس یِوان اَتھِ کِہیٖنۍ۔ یا خرٲبی چھِ، لیکن خرٲبی چھِنہٕ یہِ خرٲبی سمجھنہٕ خٲطرٕ تیار کِہیٖنۍ تہِ نہٕ۔ تِژھ گرن چھِ ژےٚ حُکُم، ژٕ بَن أمِس خٲطرٕ، ژٕ بَن أمِس خٲطرٕ کیٛاہ؟ آیٖنہ بَن۔ أمِس وَن ژےٚ کیٛاہ عقیٖدٕ کَتھ چھِ خراب، معاملات کَتھ چھِ خراب، ہُہ کَتھ چھِ خراب، أمِس وَن ژٕ۔ یہِ گوٚو ترٛیٚیِم مطلب۔ ترٛیٚیِم مطلب۔ خبر گوٚوا تۄہہِ مُختصر عرض؟ ترٛیٚیِم مطلب آو۔ اور یُس زن یہِ ترٛیٚیِم مطلب چھُ، اَتھ کٔژ مطلب وَنے مےٚ؟ 32۔ گٔنزرٲوتو اَکہِ اَکہِ۔ گٔنزرٲوتو۔ أسۍ کیٛاہ چھِ اکھ أکِس خٲطرٕ، کیٛاہ چھِ أسۍ؟ شیٖشہٕ۔ المؤمن، مومن، مومن کے لیے آئینہ۔ بنیا نا شیٖشہٕ؟ یِژھ گرن ژٕ شیٖشہٕ وٕچھان چھُکھ پانہٕ، شیٖشہٕ دُنیاہَس منٛز واریاہ۔ نمبر 1 شیٖشہٕ، یُس زَن خوردٕ بیٖن چھُ۔ کیٛاہ چھُ؟ یُس لۄکٹُے چیٖز ہاوان بوٚڑ۔ چھا؟ بیٛاکھ چھُ دوٗر بیٖن، یُس دوٗرَس ہاوان کیٛاہ؟ کٔژ گٔے؟ بیٛاکھ چھُ سُہ شیٖشہٕ، یُس زَن أسۍ وَنان آتشی۔ آفتابَس کُن ترٛاوو بہٕ زالَن۔ کٔژ گٔے؟ بیٛاکھ گوٚو سُہ شیٖشہٕ، یُس زَن گاڑِ آسان چھِ لٲگِتھ، بوٚڑ شیٖشہٕ۔ فرنٹ نہ سا، یورٕ کَتہِ شیٖشہٕ؟ سایڈ شیٖشہٕ نہٕ، لۄکُٹ نہٕ بوٚڑ، یُس زَن دارِ چھِ آسان پٮ۪ٹھ کَنۍ۔ تَتھ چھِ باسان پَنُن پان یِہوٚے، کوتاہ زیوٗٹھ یوٗتُے بَنان 1.5 فُٹ۔ ہاں؟ اَرے چھُنہٕ حظ؟ تۄہہِ چھُو وٕچھمُت سُہ کیٛاہ ہاوان پَنُن؟ سُہ چھُنہٕ اَصٕل شکل ہاوان، سُہ ہاوان یِہوٚے کُس ہیوٗ؟ اور کُنہِ ساتہٕ چھِ آسان شیٖشہٕ آسان، سُہ ٹھیٖک چھُ آسان چھِ، البتہ تَتھ چھِ آسان گردٕ غُبارٕ پٮ۪ٹھ کٔرمٕژ ہاے۔ تَلہٕ حظ، ژٕ وَن تہٕ مےٚ، پَنُن پان سیٹ کرنہٕ خٲطرٕ، ٹھیٖک کرنہٕ خٲطرٕ یِمو شیٖشو منٛز کُس چھُکھ استعمال کران؟ یِمو منٛز چھُکھ کران یِمو پانٛژو منٛز؟ ہاں؟ کِنہٕ یہِ وَنان یہِ چھُ کران استعمال؟ کران کُس چھُ؟ یِمو منٛز نہٕ کانٛہہ۔ یِمو منٛز نہٕ؟ ییٚلہِ مومنا مومن، مومن کے لیے آئینہ۔ اَمیُک نہ گژھِ خوردٕ بیٖن بَنُن۔ تِکیٛازِ پانَس خٲطرٕ چھُنہٕ سُہ خوردٕ بیٖن لاگان۔ نہ گژھِ یہِ دوٗر بیٖن بَنُن۔ کٔژ گٔے؟ نہ گژھِ یہِ آتشی نہ نارٲگی۔ اور نہ گژھِ گرد و غبار وول بَنُن۔ نہ گژھِ بَنُن ہُہ گاڑِ یُس زَن کیٛاہ آسہِ۔ ہاوان چھُ 1.5 فُٹا یِوان۔ نہ۔ یُس چیٖز ژٕ پانَس خٲطرٕ استعمال کران چھُکھ، یُس زَن بیٚیہِ تہِ تی ہاوان یہِ ژٕ چھُکھ، تی ہاوان یہِ ژٕ چھُکھ، ژٕ بَن مُسلمان خٲطرٕ تہِ شیٖشہٕ۔ ژٕ بَن مومنَس خٲطرٕ کیٛاہ؟ اگر ژٕ بَنیٛاکھ شیٖشے بَنیٛاکھ، لیکن آتشی شیٖشہٕ کُس؟ نعرہ دیُت تَس، نعرے دُنیا۔ ژٕ بَن سُہ شیٖشہٕ کُس؟ یُس زَن پانَس خٲطرٕ استعمال کران چھُ۔ تَلہٕ حظ ؤنۍ تو، اگر یہِ شیٖشہٕ بَنو أسۍ تیٚلہِ؟ أسۍ چھِ بَنان شیٖشہٕ، لیکن کُس ہیوٗ؟ یا تہٕ آسہِ خوردٕ بیٖن، نَتہٕ آسہِ دوٗر بیٖن، نَتہٕ آسہِ ہُہ گاڑِ شیٖشہٕ، نَتہٕ آسہِ کُس ہیوٗ؟ آتشی، نَتہٕ آسہِ سردِ بَنان۔ نہ، ژٕ بَن سُے شیٖشہٕ یُس زَن ژٕ کیٛاہ پانَس خٲطرٕ استعمال کران۔ ییٚلہِ أسۍ اَتھ جملَس پٮ۪ٹھ عمل، اَتھ کوٗتاہ گژھِ مسلہٕ حل؟ گژھِ پَتھ برٛونٛہہ۔ نمبر 1، شیٖشہٕ روٗد ژٕ ٹھیٖک۔ وۄنۍ ییٚلہِ ژٕ شیٖشہٕ بَنیٛاکھ، وٕچھ شیٖشَس منٛز کٕم خوٗبی چھِ، تِم خوٗبی چھِ پانَس منٛز پٲدٕ کَرٕنۍ۔ ژےٚ تہِ تہٕ مےٚ تہِ۔ اَکہِ طرفہٕ نہٕ کینٛہہ، ژےٚ تہِ تہٕ۔ اور یہِ ووٚن نہٕ مےٚ ژےٚ تہٕ مےٚ، معاشرَس منٛز یَتھ جایہِ یِکوَٹَے زِندگی بسر کَرٕنۍ چھِ۔ سُہ ٲسۍ نہٕ مےٚ ووٚن بٲژ زٕ، ٹھیٖک چھا؟ دوست زٕ۔ اور مٲلۍ پٔتھر، ماجہِ کورِ، یا کانٛہہ تہِ افسر تہٕ ماتحت، افسر تہٕ ماتحت یا تٲجر وغیرہ کیٛاہ چھُ؟ تِمن چھُ بنُن شیٖشہٕ۔ شیٖشہٕ کیٛاہ کردار چھُ ادا کران؟ سُے کردار چھُ ژےٚ تہٕ مےٚ ادا۔ اگر نہٕ کرو، تیٚلہِ چھُ بس یِہوٚے، اصلاح ہیٚکہِ نہٕ گٔژھِتھ کم از کم۔ نمبر 1، شیٖشہٕ ییٚلہِ وٕچھان چھِو تُہۍ، تۄہہِ چھُ لوگمُت یَتھ جایہِ، تۄہہِ چھُو ڈیوٹی گژھُن، تۄہہِ چھُ گژھُن آفِس گژھُن، تۄہہِ چھُ مارکیٹ گژھُن، تۄہہِ تُلوٕ شیٖشہٕ، یَتھ چھِ تَمٕنۍ داغ لٔگِتھ۔ کَتہِ؟ ایٖماندٲری سان ؤنۍتو۔ ییٚلہِ تُہۍ یہِ شیٖشہٕ وٕچھان چھِ، یہِ چھا تیُتُے ہاوان یُتھ اَتہِ چھِ، کِنہٕ کَم ہاوان کِنہٕ زیادٕ ہاوان؟ کیٛاہ چھِ کران؟ یوٗتاہ آسہِ۔ نہ چھُ ہاوان زیادٕ، نہ چھُ ہاوان کم۔ ییٚلہِ مومِن مومنَس خٲطرٕ آیینہ بنیو، آیینہ مطلب گوٚو یہِ بنیو داعی۔ کیٛاہ بنیو؟ وۄنۍ چھِ زٕ نفر، اکھ گوٚو یُس زن شیٖشہٕ بنہِ، بیٛاکھ گوٚو یَس خٲطرٕ شیٖشہٕ بنہِ۔ زٕ چیٖز چھِ الگ۔ فی الحال نِمو یُس شیٖشہٕ بنان چھُ، یَتھ أسۍ وَنان چھِ داعی، یَتھ أسۍ وَنان امر بالمعروف نہی عن المنکر کرن وول۔ أمۍ شیٖشہٕ کوتاہ ہاوان چھِ؟ تیُتُے چھُ ہاوان کِنہٕ زیادٕ؟ کم ما ہاوان؟ اَمیُک مطلب گوٚو، اگر کٲنٛسہِ غلطی چھِ، تس کۭژاہ چھِ بنٕنۍ؟ کِنہٕ یورٕ رلاوو بیٚیہِ مرژٕوانٛگن رسس سۭتۍ، مسالہٕ رلاوو سۭتۍ؟ پیٖنٛژ غلطی چھِ، کھٔج آسمان۔ کیٛاہ کھٔج؟ نہ۔ ییٖژاہ غلطی چھِ، اگر ژٕ یہِ کرکھ، ژےٚ چھُ نبی پٮ۪ٹھ عمل کرُن۔ تِکیٛازِ ژےٚ کوٚر سُے استعمال یُس زَن خوردبیٖن آسہِ نہٕ کِہیٖنۍ، دوٗربیٖن آسہِ نہٕ کِہیٖنۍ، لۄکٹِس فوٹو آسہِ نہٕ کِہیٖنۍ، بوٚڑِس کیٛاہ آسہِ نہٕ، تیُتھ تہِ چھُ ہاوان۔ نمبر 1۔ بیٛاکھ نِمو۔ گٔے اکھ۔ یہِ چھا صحیح کتھ؟ ما تفصیٖل کرو؟ صحیح۔ وٕچھِو، یہِ شیٖشہٕ کوٗتاہ امانت دار چھُ۔ شیٖشہٕ کوٗتاہ؟ مےٚ تُل شیٖشہٕ، أمۍ ہوو مےٚ ییٚتہِ تَمٕنۍ داغ۔ یورٕ تُل، مےٚ ترٛوو پتھر، تُل یہِ عبدالرحمان صٲبن یا مُنیٖر صٲبن تُہٕنٛدِ شیٖشہٕ۔ أمِس ہایا یہِ پنُن داغ کِنہٕ میون؟ میون کتہِ ہوو أمۍ؟ کتھ کٔر مےٚ؟ ییٚلہِ اِنسان کیٛاہ بَنہِ؟ شیٖشہٕ بَنہِ۔ بہٕ چھُس وٕچھان یہِ شیٖشہٕ، یہِ چھِ مےٚ ہاوان پَنٕنۍ کٔمی۔ ییٚلہِ مےٚ پَتھر ترٛوو، أمۍ تُل یہِ، أمۍ کیٛاہ ہوو؟ أمۍ ہووا میون أمِس؟ خبر کۭژاہ کَتھ گٔے؟ مومن مومن کے لیے کیٛاہ مطلب؟ اگر ژٕ أمِس وَنَکھ کانٛہہ کٔمی، اگر أمِس کوتٲہی ژٕ وَنان چھُکھ، یہِ چھِ ژےٚ أمِسٕے وَنٕنۍ۔ نہ کہِ پوٗرٕ محلَس دِکھ ژٕ نار، نہ کہِ پوٗرٕ رِشتَس دِکھ ژٕ نار، نہ کہِ پوٗرٕ گامَس دِکھ ژٕ کیٛاہ؟ اگر ژےٚ کیٛاہ کوٚرُتھ کٲم؟ شیٖشہٕ ترٛووُتھ ژےٚ پَتھر، أمۍ ووٚن نہٕ چون عٲب بیٚکِس کِہیٖنۍ تہِ نہٕ۔ ییٚلہِ ژٕ مومِن چھُکھ، اگر ژےٚ کٲنٛسہِ مُسلمان سُنٛد عٲب باسے، تٔمۍ سٕنٛدِ عیال کِس بارس منٛز، تٔمۍ سٕنٛدِ کریکٹر بارس منٛز، تٔمۍ سٕنٛدِ کُنہِ چیٖز بارس منٛز، تٔمِس کر نصیحت۔ ژےٚ چھُے شیٖشہٕ بَنُن، چون چھُنہٕ، اَپُز چھُنہٕ، پَتہٕ چھُنہٕ میون کِہیٖنۍ۔ مُداہنت چھَنہٕ کَرٕنۍ کِہیٖنۍ، باقٕے چھِنہٕ کَرٕنۍ کِہیٖنۍ۔ لیکن وَنٕنۍ کَتھ چھِ؟ أمِس سۭتۍ۔ أمِس سُنٛد عٲب چھُنہٕ وَنُن أمِس۔ أمۍ سُنٛد عٲب چھُنہٕ وَنُن کیٛاہ؟ وٕچھِو، امانت دار کوٗتاہ چھُ شیٖشہٕ۔ زانٛہہ ووٚن نہٕ أمۍ أکۍ سُنٛد عٲب کَس؟ کیٛاہ چھُ میٲنِس نبی سُنٛد فرمان؟ کۭژاہ تشبیہ دِژ شاہ، مومن مومن کے لیے۔ ہو بَن ژٕ أمِس خٲطرٕ آیینہ۔ وَنان أکۍ سُنٛد عٲب بیٚکِس وَنان۔ وَنان بیٚکہِ سُنٛد عٲب بیٚکِس وَنان۔ یہِ ووٚن اَسہِ شیخ سعدی رحمتہ اللہ علیہ گُلِستانَس منٛز۔ ہر کہ عیب تو پیش دیگران بشمرد، بے گمان عیبہائے تو پیش دیگر بشمرد۔ یُس چون عٲب بیٚکِس نِش وَنہِ، یُس لُکہٕ ہٕنٛدۍ عٲب ژےٚ نِش وَنہِ، ژٕ تھاو یقیٖن، چٲنۍ تہِ وَنہِ کَتھ بیٚکِس۔ ژٕ بَن شیٖشہٕ۔ شیٖشہٕ کیٛاہ چھِ ہاوان؟ ارے شیٖشہٕ کَس حظ بَنایہِ؟ نمبر 1، شیٖشہٕ تھاوُن سُہ یُس زَن شیٖشہٕ بَنُن لایق آسہِ۔ نمبر 2، شیٖشہٕ بَنہِ تیُتُے ہان یوٗتاہ أمِس، اَمہِ علاوٕ گژھِ نہٕ کِہیٖنۍ۔ نمبر 3، شیٖشہٕ ہایہِ أمِسٕے، أمۍ سٕنٛز کٔمی وَنہِ نہٕ بیٚکِس، أمۍ سُنٛد عٲب وَنہِ نہٕ بیٚکِس۔ کیٛاہ بٲژَن دۄن چھُ پانہٕ ؤنۍ یاد؟ یِمَن کیٛاہ چھِ وَنان، بہٕ کَرے مالِنۍ فون، بہٕ کَرے ژےٚ فلانٮ۪ن فون۔ بَنہِ نہٕ، أتی دَپو، تُہۍ چھِو اَکھ أکِس خٲطرٕ کیٛاہ؟ شیٖشہٕ۔ مہٕ کَر دُنیاہَس ایڈوَرٹایز، أمِسٕے وَن ژٕ أمِس عٲب۔ ژٕ مہٕ کَر اورٕ یورٕ نٮ۪بَر ہمدردی کٔرِتھ۔ کٔژ حظ گٔے؟ ژوٗرِم چیٖز، یُتھُے ژےٚ شیٖشہٕ تُلُتھ اور ڈٮ۪کَس چھی ژےٚ لٔگِتھ نِشان دار۔ یُتھُے أمۍ شیٖشہٕ تُلُن، شیٖشہٕ گوٚوا موٗڈ خراب، شرارت کوٚر سُہ۔ اَدٕ یہِ کیٛاہ کَرِ؟ یہِ کیٛاہ چھُ کران؟ یہِ چھُ بالکل پننِس موٗڈَس منٛز۔ أمِس چھُنہٕ کانٛہہ شرارت، أمِس چھُنہٕ کانٛہہ غصہٕ، أمِس چھُنہٕ کانٛہہ ٹینشن۔ یہِ چھُ ژےٚ بڑٕ ہمدردی سۭتۍ ہاوان کیٛاہ؟ اگر مُسلمانا ژٕ بیٚکِس مومنَس خٲطرٕ کیٛاہ وَنان؟ وَن گۄڈٕ گژھان ڈَنٛڈٕ گۄڈٕ ہٮ۪تھ۔ ہے، یہِ ہسا گوٚو، یہِ ہسا گوٚو، تہِ ہسا گوٚو۔ آ، نرمی۔ کیٛاہ چھُ گژھُن؟ نرمی سان۔ اِمامَس ہیٚکہِ کُنہِ ساتہٕ غلطی گٔژھِتھ، مُقتدی بَنان تٔمِس خٲطرٕ آیٖن۔ اور مُقتدیَس بَنہِ کُنہِ ساتہٕ غلطی، اِمام کیٛاہ بَنہِ؟ اور احادیث منٛز آو، اَتھ منٛز چھِ واریاہ زیٖٹھۍ واقعہٕ۔ اَکہِ دۄہ گٔے نبی پاک صلی اللہ علیہ وسلم پانہٕ نماز پرناوان۔ نماز پرنٲو حضور علیہ السلام، ژور رکعت چھِ پرناوٕنۍ۔ حضور پھِر دوٚیِم پٮ۪ٹھ سلام اور درٛاے پننہِ گرٕ، نیوٗکھ تشریٖف۔ دولت خان ژاو، اکھ نفر گوٚو پتہٕ کِنۍ، تٔمِس وَنان خرباق ذواليدين ٲسۍ تٔمِس وَنان۔ تٔمۍ کوٚر سٮ۪ٹھاہ ادبہٕ سان پنٕنۍ کتھ پیش۔ أقصرت الصلاة يا رسول الله صلی اللہ علیہ وسلم؟ یا رسول اللہ، نماز گٔے حض کم کِنہٕ تۄہہِ گوٚو مُشِتھ؟ نماز گٔے کم کِنہٕ؟ یہِ اوس ادبُک انتہا۔ حضور فرموو، كل ذلك لم يكن، کِہیٖنۍ گوٚو۔ نہ گوٚو مےٚ مُشِتھ، نہ گٔے نماز۔ أمۍ ووٚن بیٚیہِ چھُ گژھان بعض ذلك قد كان يا رسول الله، یہِ ہسا کینٛہہ نتہٕ کینٛہہ۔ کینٛہہ نتہٕ کینٛہہ حض؟ حضور آے کٔرٕکھ تحقیٖق، واقعی نماز ٲس کم گٔمٕژ، حضور پوٚر نماز۔ توٚروا فِکرِ؟ یہِ کیٛاہ مسلہٕ گوٚو؟ شرار نہٕ، ٹینشن نہٕ، اور احتجاج نہٕ، باقٕے چیٖز نہٕ کینٛہہ۔ یِتھ کٔنۍ ہسا اصل موٗڈس منٛز کُس؟ شیٖشہٕ اصل موٗڈس منٛز۔ یِتھے کٔنۍ چھِ أتھۍ موٗڈس منٛز أمِس کیٛاہ کَرٕنۍ؟ کٔژ حض گٔے؟ ژور۔ گٔنٛزرا، مےٚ چھا گٔنٛزرٲے دِنۍ تہِ اور گٔنٛزرٲے دِنۍ؟ کٔژ گٔے؟ پٲنٛژِم وٕچھِو۔ یُتھُے تُہۍ یہِ شیٖشہٕ وٕچھان چھِو، أمۍ وٕچھنو تۄہہِ ییٚتہِ ڈیکس داغ۔ یہِ چھا ہاوانَے یوت کِنہٕ یہِ چھِ مِٹاوان تہِ؟ کُس؟ یہِ کیٛاہ کران؟ کِنہٕ مِٹاوان؟ اگر شیٖشہٕ ووت مِٹاونہٕ خٲطرٕ، اَتھ کیٛاہ بَنہِ؟ اَتھ بَنہِ تیوٗت بوٚڑ داغ، یہِ گژھِ نہٕ وۄنۍ ہارا بارا۔ شیٖشٕچ کٲم کیٛاہ چھِ؟ یاد تھٲیِو، شیٖشٕچ کٲم چھِ کِنہٕ مِٹاوٕنۍ؟ مِٹاوٕنۍ۔ شیٖشٕچ کٲم چھِ کیٛاہ؟ ہاوٕنۍ، مِٹاوٕنۍ چھِ۔ اَمیُک مطلب کیٛاہ گوٚو؟ ژٕ اگر کٲنٛسہِ مُسلمانَس کوتٲہی وٕچھکھ، تٔمِس کیٛاہ چھِ کَرُن ژےٚ؟ ہاوُن۔ تٔمِس ہیٚکہِ کیٛاہ ژٕ وَنان، وَنان، وَنان روزُن۔ تٔمِس چھِنہٕ وَدُن ژےٚ ڈَنُن پٲیِر پَتھر، أسۍ اَنو توبوٗز گۄڈٕ گَرٕ، أتی ووٚتھُن تُلُن تہٕ نماز دِیا کِنہٕ؟ یہِ نہٕ مانہِ۔ ہاں، ڈَنہٕ کوٚنٛڈ تہِ گژھن استعمال، لیکن تَتھ چھِ الگ معنی۔ تَتھ چھِ حدیث آو سُہ، من رأى منكم منكرا فليغيره بيده، فإن لم يستطع فبلسانه، فإن لم يستطع فبقلبه، وذلك أضعف الإيمان۔ اگر تُہۍ وٕچھِو کانٛہہ بُرٲے، رُکٲیِو اَتھٕ سۭتۍ۔ رُکاوُن چھُنہٕ، اَتھ چھےٚ رُکاوُن لفظ، یہِ غلط ترجمہٕ۔ اگر تُہۍ بُرٲے وٕچھِو، بدلٲیِو۔ کیٛاہ؟ بدلٲیِو۔ رُکاوُن آو نہٕ۔ یہِ چھِ وَنان غلط ترجمہٕ کران۔ فليغيره، سُہ بدلٲیِو۔ اگر یہِ اَپُز یور اوس، یہِ کَرِ پَنُن پوٚز یور۔ اگر یہِ سوٗد خوار اوس، یہِ کَرِ پَنُن زکات دِنہٕ وول۔ اگر یہِ شراب چٮ۪نہٕ وول اوس، یہِ گژھِ زمزم چٮ۪نہٕ وول آسُن۔ تبدیل چھِ کَرٕنۍ۔ کیٛاہ چھِ کَرٕنۍ؟ اگر یہِ بد اخلاق اوس، یہِ گژھِ با اخلاق بَنُن۔ اگر بد کردار اوس، یہِ گژھِ نیک کردار بَنُن۔ تو یُس زَن کانٛہہ بُرٲیی وٕچھِو تُہۍ، سُہ بدلٲیِن تُہۍ۔ رُکاوُن چھُنہٕ مسلہٕ، رُکاوُن کیٛاہ مطلب؟ رُکے دۄن دۄہن رُکہِ، پَتہٕ ژوٗرمہِ دۄہ چھُ یہِ کیٛاہ کَرُن چھُ؟ یہِ چھُ شریعتُک مِزاج۔ لیکن اَتھٕ سۭتۍ، اگر اَتھٕ سۭتۍ آسہِ نہٕ کینٛہہ، گوٚو زیٚوِ سۭتۍ۔ اگر زیٚوِ سۭتۍ آسہِ نہٕ، تیٚلہِ گوٚو کم از کم دِلہٕ سۭتۍ۔ دِلہٕ سۭتۍ دُعا کَرو، بُرٕ سَمجھو، دُعا رَٹو۔ اور یُس زَن یہِ اَتھُک طاقت، یہِ چھُ آسان قانوٗنَس۔ اَتھ ہیٚکہِ نہٕ عام اِنسان پنٛنِس اَتھَس منٛز نِتھ کِہیٖنۍ۔ قانوٗن گژھِ نہٕ پنٛنِس اَتھَس منٛز۔ سٲنۍ کٲم چھِ أمِس وَنُن۔ لیکن ژےٚ سۭتۍ چھُ ہُہ یہِ وَنُن، کُس چھُ؟ ژےٚ چھُے وَنان روزُن، ژےٚ چھُے وَنان روزُن، ژےٚ چھُے نہٕ مِٹاونٕچ کوٗشِش کَرُن۔ اَمہِ مطلب گوٚو باے فورس اگر کانٛہہ چیٖز کَرو، سُہ روزِ کۭتِس کالَس، لیکن سُہ ہیٚکہِ نہٕ پَتہٕ زیادَس مسلہٕ حل گٔژھِتھ۔ ژےٚ چھُے شُرِس وَنان، ٹی وی مہٕ وٕچھ، ژٕ چھُکھ کَران فورس۔ ژٕ چھُکھ وَنان، پاپا، بہٕ وٕچھ نہٕ کِہیٖنۍ تہِ نہٕ۔ پاپا، بہٕ وٕچھ نہٕ وۄنۍ کِہیٖنۍ۔ پاپا چھُ ہوکُن، یہِ کَتہِ آسان؟ ٹی وی۔ یہِ کُس ووٚن؟ أمِس کر ژٕ تغیٖر۔ تغیٖر مطلب گوٚو، یہِ گژھِ صُبحَس قرآن پاک پَتہٕ اَتہِ وٕچھُن۔ یہِ چھُ موبایلَس پٮ۪ٹھ آسان وٕچھان بدتمیٖزی۔ ژٕ چھُکھ أمِس وَنان، گوٚبر، یہِ کٔرۍ زِ نہٕ کینٛہہ۔ اور پرٛٮ۪س چھَس کَران۔ أمۍ ووٚن، بابا، کِہیٖنۍ کَرٕ۔ پاپہٕ درٛاو ہوکُن۔ یہِ چھُ مُمہِ وَنان، مُمہِ، پاپہٕ ما آو؟ پاپہٕ ما؟ یعنی سُہ گژھِ نہٕ یُنُے کینٛہہ، اَپٲری ایٚکسِڈنٹَس منٛز۔ بہٕ کَرٕ کَتھ پَنٕنۍ۔ یہِ گوٚو تغیٖر۔ تغیٖر مطلب گژھِ یہِ ہن کہِ اگر یہِ ٹی وی اوس وٕچھان، یہِ کیٛاہ گژھِ وٕچھُن؟ کلام۔ توٚرا فِکرِ؟ تو بہرحال، بیٛاکھ پٲنٛژِم، ژوٗرِم اوس کِنہٕ پٲنٛژِم اوس؟ ہاں؟ تۄہہِ گوٚو اختلاف، أڑۍ ژوٗرِم، أڑۍ پٲنٛژِم۔ دَپان پٲنٛژِم اوس۔ کیٛاہ اوس؟ أمۍ سٕنٛز کٲم چھِ صرف کیٛاہ؟ ہاوٕنۍ۔ أمِس چھِنہٕ کٲم مِٹاونٕچ۔ اگر یہِ مِٹاونٕچ کوٗشِش کَرِ، أمِس مطلب أمۍ کھۄتہٕ بوٚڑ زخم لَگہِ۔ ہُتہِ اوس نِشان، وۄنۍ کیٛاہ لَگہِ؟ بیٛاکھ وٕچھتو تُہۍ۔ یُس زَن یہِ شیٖشہٕ تَل حض وٕچھتو تُہۍ، یہِ شیٖشہٕ اَکہِ پھِرِ وٕچھِو تُہۍ، أمۍ ہوو۔ گٲنٛٹہِ پَتہٕ ترٛووُن پَتھر، تُلوُن بیٚیہِ، أمۍ کیٛاہ؟ یہِ چھُنہٕ مانان۔ یہِ چھُنہٕ کیٛاہ؟ یہِ کیٛاہ چھُنہٕ؟ أمِس چھُ مُسلسل پَنٕنۍ کٲم۔ کۭتِس کالَس کوٚر؟ ییٖتِس کالَس یہِ پَنُن یہِ نِشان صاف کَرِ۔ مومنس چھُ مومنس پتے روزُن، پتے روزُن، پتے روزُن، ییٖتِس کالس یہِ پنٕنۍ خۄدٲیی دوٗر۔ اور چھُ قرآن سے استنباط۔ قرآن چھُ ونان، کینٛہہ نفرن بارس منٛز ووٚن خدا صٲبن پیغمبر نازنین صلی اللہ علیہ وسلم، یِم نہ حض اننَے نہٕ ایمان کینٛہہ۔ یہِ ووٚنمُت ایمان، ایمان۔ إن الذين كفروا سواء عليهم أأنذرتهم أم لم تنذرهم لا يؤمنون۔ یِم نہ حض انن نہٕ ایمان کینٛہہ۔ کیٛازِ؟ ختم اللہ علی، یِمن چھُ ربن مۄہر لگٲومٕژ۔ ختم اللہ علی قلوبهم وعلی سمعهم وعلی ابصارهم۔ یہِ آیت گٔے نہٕ، یِم نہ حض ماننَے نہٕ کینٛہہ۔ لیکن تُہۍ پٔرِو سیٖرت، میون پیغمبر نازنین صلی اللہ علیہ وسلم، تِم پتہٕ یِمن پتہٕ پتے پکان۔ تِم پتہٕ پکان کیٛاہ؟ تِکیٛازِ یہِ چھُ، أمِس کیٛاہ چھُ کرُن؟ أمِس چھُ مُسلسل پتہٕ پتہٕ، اور ییٚمہِ کھۄتہٕ ساروی کھۄتہٕ بوٚڑ دلیٖل ونیو تۄہہِ۔ حضرت نوح نبی علیہ السلام 950 ؤرین چھِ پتہٕ۔ کٔژ ؤری؟ ییٚتہِ چھِ گژھان علاوٕ وول، ہیوٚ وَلا نِیِو نماز، ہیوٚ وَلا یِیِو نماز، ییٚلہِ 10 پھِرِ ووت پَتہٕ سَنان بَلاے مےٚ لَگٲو رۄبَن مۄہر۔ وَلا وَلا، یہِ نہ چھُنہٕ وَنان کِہیٖنۍ۔ یہِ نہ چھُنہٕ وَنان أمِس، أمِس کیٛاہ چھُ وَنُن؟ ژےٚ چھُے شیٖشہٕ بَنُن۔ شیٖشہٕ کۭتِس کالس بَنہِ أمِس؟ کۭتِس کالس؟ ییٖتِس کالس یہِ کیٛاہ؟ ییٖتِس کالس یہِ ٹاے، تیٖتِس کالس یہِ پَنُن بوزُن۔ پَتھ چھُنہٕ ہٹنٕچ ضروٗرت۔ کٔژ کال گٔے؟ کٔژ گٔے؟ شےٚ۔ بہٕ دِمہٕ بیٛاکھ۔ تۄہہِ اوٚنوٕ شیٖشہٕ۔ تۄہہِ تھوٚوُن، یِم ہوونو تۄہہِ داغ۔ کَتہِ؟ ڈیکس۔ ہوو نا ڈیکس۔ ژےٚ کوٚرتَس کٲم، أنۍتَس ریشمی رومال، تھوٚوُن شیٖشہٕ تَتھ منٛز۔ أنۍتَس رۄپیہِ مالا، سۭتۍ ترٛٲوتَس نٔرۍ۔ زولتَس اِزبنٛد تہِ أنٛدۍ أنٛدۍ۔ بیٚیہِ اوٚنُس عطر تہٕ سۭتۍ لٲجتَس۔ کَس؟ شیٖشَس۔ یُتھُے گٲنٛٹہٕ جورا تھوٚوتھن یِمن منٛز، یہِ تُلتھن بیٚیہِ تھوٚد۔ یہِ کیٛاہ کران؟ ہو، أمۍ نہ مون نہٕ کینٛہہ۔ کیٛاہ مٲنۍ أمۍ کینٛہہ؟ کیٛاہ؟ أمۍ مٲنۍ نہٕ رِشوتا وِشوتا کینٛہہ۔ اَمیُک مطلب گوٚو داعی۔ یُس زن بنہِ، یُس زن داعی بنہِ، أمِس کیٛاہ چھُ کرُن؟ أمۍ وُچھ کانٛہہ کٔمی، أمِس چھِ وَنان۔ أمۍ ووٚنُس بلا، أمۍ ووٚنُس، سَنیٚکھ دِ بَتہٕ موٚٹھا۔ یُتھُے یہِ ووٚنُس بَتہٕ موٚٹھا کھیٚیہِ، أمِس گٔے زبان بنٛد۔ بنٛد چھَنہٕ زبان گژھان۔ شیٖشَس کیٛاہ کوٚر تٔمۍ؟ ارے کوٚر نا، شیٖشَس کیٛاہ کوٚر تٔمۍ؟ رۄپیہِ مال تہِ کٕنتَس نا؟ رۄپیہِ مال تہِ کٕنتَس۔ اور کیٛاہ کٔرتَس؟ کھٔزٕر مال تہِ ترٛٲوتَس نا؟ اِزبنٛد تہِ زولتَس، ہُہ تہِ کوٚرتَس۔ لیکن یُتھُے تُل تہٕ کیٛاہ کوٚر نہٕ؟ یہِ روٗد بیٚیہِ۔ اَمیُک مطلب گوٚو داعی ییٚلہِ بَنہِ، أمِس کۭژاہ تہِ رِشوت دِمو، أمِس کۭژاہ تہِ لالٕچ دِمو، أمِس کۭژاہ تہِ حُسنِ سلوٗک کرو، أمِس چھِ بہرحال شیٖشٕچ کٲم کرٕنۍ۔ اگر أمِس شیٖشٕچ کٲم ترٛٲو، تیٚلہِ چھِنہٕ یہِ مومنَس مومنہٕ قدر۔ یہِ آو لالچ منٛز۔ یہِ آو ژوٚٹ، یہِ چھِ۔ ارے گوٚو کَتھ منٛز؟ پٔکِو برٛونٛہہ۔ کٔژ گٔے؟ ستھ۔ اچھا، بیٛاکھ گٔے ٲٹھِم مطلب۔ تۄہہِ وٕچھِو شیٖشہٕ۔ یُتھُے تۄہہِ شیٖشہٕ تُلوٕ، تۄہہِ وٕچھنو أمۍ شیٖشَن ہوونو داغ۔ اور ژٕ چھُکھ خۄجہِ، ژےٚ چھے نہٕ پانہٕ برابر کمر، ژےٚ تُل تَتھ شیٖشہٕ دیُتُن دٔرِتھ۔ کیٛاہ دیُتُن؟ رَبہِ منٛز دیُتُن دٔرِتھ۔ پٮ۪ٹھٕ کٔرتَس تُرچھ۔ لَتہٕ بوٚڑ کٔرتَس۔ کَس؟ شیٖشہٕ کٔر ژےٚ لَتہٕ بوٚڑ۔ کیٛازِ؟ أمۍ کیٛاہ چھُ ہوومُت کُس؟ یُتھُے کینٛہہ کالا گوٚو، ژےٚ ووٚتھوتھ یہِ شرارت ووٚتھُے بونُے پانَس۔ ژےٚ تُجِتھ تٔمِس اَکھ کھٔنٛڈ لۄکٕٹ، کٔرٕن صاف۔ یہِ کیٛاہ کران؟ أمۍ ووٚن بیٚیہِ تہِ۔ أمۍ کیٛاہ ووٚن؟ اَمیُک مطلب کیٛاہ؟ یُس زَن یہِ داعی بَنہِ، أمِس کٔرۍتَن یہِ لَتہٕ بوٚڑ تہِ۔ کیٛاہ کَرن؟ لیٚکھٕ تہِ، تھۄکہٕ تہِ، دُشمنی تہِ، ہُہ تہِ۔ أمِس کیٛاہ کَرُن؟ شیٖشَن ترٛاوان پَنٕنۍ کٲم۔ شیٖشَن ترٛاوان پَنٕنۍ، شیٖشَن ترٛاوان پَنٕنۍ کٲم۔ یہِ کیٛاہ روٗد کران؟ محنت۔ ٹھیٖک ہے؟ اَمیُک مطلب اگر یہِ چیٖز کرو أسۍ، صرف چھِ یہِ، اَنو أسۍ بیٚیہِ تہِ مطلب، پھلو ؤنۍتو تُہۍ ٲٹھ، کٔژ؟ چھِ اَتھ بیٚیہِ تہِ مطلب، ترٛٲیِو تُہۍ یَلہٕ۔ یہِ گژھِ سُہ، یُس زَن شیٖشہٕ بَنہِ۔ یُس زَن شیٖشہٕ بَنہِ۔ اَتھ کٔرِو ٲٹھ مطلب، اَتھ چھُ بیٚیہِ اَتھ تِم ژَٹو أسۍ آز۔ تِکیٛازِ تیٚلہِ گژھِ نہٕ مطلب کَتھ کَرٕنۍ۔ وۄنۍ یَس خٲطرٕ شیٖشہٕ بَنہِ، سُہ کیٛاہ گژھِ؟ یہِ اوس شیٖشہٕ، یُس بَنیو شیٖشہٕ۔ وۄنۍ کیٛاہ چھُ؟ ہُہ گوٚو مدعو، یَس خٲطرٕ أسۍ دعوت دِوان، سُہ کیٛاہ کَرِ؟ تٔمِس وٕچھو پٮ۪ٹھٕ زٕ ژور کَتھٕ وَنہٕ بہٕ تَس سۭتۍ۔ نمبر 1، شیٖشہٕ کر وٕچھان أسۍ؟ یِژھ گرِ أسۍ پنٕنۍ کانٛہہ کٔمی چھَنہٕ اَتھِ یِوان۔ اور ییٚلہِ پنٕنۍ کٔمی پننیو أچھو سۭتۍ اَتھِ یی، اَمیُک مطلب گوٚو، اَسہِ چھِ پنٕنۍ کٔمی پانے دوٗر کرنٕچ کوٗشِش کرٕنۍ۔ مومن، ژٕ وٕچھ پانس پنُن عقیٖدٕ کر چیک، پنٕنۍ اعمال، کردار تہٕ معاملات کر چیک۔ ژےٚ چھِ تِمن بہرحال اصلاح کرٕنۍ۔ یتھ جایہِ ژےٚ گژھی نہٕ کِہیٖنۍ تہِ، تتھ ہیٚکی ژےٚ بیٛاکھ ؤنِتھ۔ کیٛاہ ؤنِتھ؟ مثلاً بیٚیہِ زن، ژےٚ چھے کٔرمٕژ کٲم، ژےٚ چھُے لوگمُت یزار چھُے لوگمُت پھِرِتھ۔ یزار لوگمُت کیٛاہ چھُے؟ پھِرِتھ۔ ژٕ چھُکھ درٛاکھ مسجد، اَتہِ اکھ بَب وٕچھ، زنان تہِ وٕچھ، أمِس پیوٚو کوٗتاہ۔ یہِ کیٛاہ پَکان؟ اَتہِ کَرنَے ٹھَس۔ اَتہِ کَرنَے کیٛاہ؟ ژٕ وَنَکھ، ہے، مےٚ نہ ووٚنُے نہٕ کٲنٛسہِ۔ یہِ چھُنہٕ کٲنٛسہِ وَننٕچ کَتھ حظ۔ یہِ چھِ أسۍ أچھَن ہُنٛد پھَچہِ ما چھِ یہِ؟ أچھ کَمہِ خٲطرٕ استعمال کَرٕنۍ؟ تو گۄڈٕنیُک چیٖز، یہِ شیٖشہٕ گژھِ نہٕ ہر جایہِ استعمال۔ گۄڈٕ چھِ اَسہِ پَنٕنۍ عقل لڑاوٕنۍ، بہٕ ما کُنہِ جایہِ غلط؟ بہٕ ما کُنہِ جایہِ غلط؟ مےٚ ما کانٛہہ چیٖز غلط؟ میون دِل چھُ پانہٕ بوٚڑ مُفتی۔ حضوٗر فرمایہِ، "استفت قلبک"، پننِس دِلس پرٛژھ، چون دِل ہیٚکہِ بہتریٖن فتوا دِتھ۔ ژٕ پرٛژھ پننِس دِلس، ژٕ ما غلط؟ کوٚر ژےٚ ؤری پنُن دِل؟ ژٕ چھُکھ حرام کھٮ۪وان، بہٕ رٹہٕ یہِ رِشوت پونٛسہٕ، ژےٚ ؤری أتی دِل۔ اَتھ چھِ اَسہِ نِش بیٛاکھ ؤری نہٕ ژےٚ کِہیٖنۍ تہِ۔ ژٕ چھُکھ رِشوت رٹان، اَتھ ژےٚ ووٚنُے پانے ژےٚ دِل۔ ژٕ چھُکھ قٲصِدن نقل کران، ژےٚ ووٚنُے پانے دِل، بہٕ چھُس غلط کران۔ ژٕ چھُکھ بیرٕ ژٹان، ژےٚ ووٚنُے پانے دِل۔ اَتھ چھا اَسہِ بیٚکِس وننٕچ ضروٗرت؟ تو گۄڈٕنِچ کٲم کیٛاہ چھِ کَرٕنۍ ژےٚ؟ گٔے اَکھ۔ جلدی جلدی دوٚیِم کَتھ۔ یہِ شیٖشہٕ کر ہٲوی ژےٚ، ژےٚ چھی کانٛہہ کٔمی کٔرمٕژ؟ یِژھ گرن ژٕ شیٖشہٕ تُلکھ یا شیٖشہٕ برٛونٛہہ کنہِ، ژےٚ زن تُلُتھ نہٕ زانٛہہ شیٖشے، یا ژٕ زن درٛاکھ نہٕ شیٖشہٕ کنہِ کِہیٖنۍ، ژےٚ ہیٚیہِ نہٕ کانٛہہ، ژےٚ ہیٚکے نہٕ یہِ داغ ہٲیِتھ کِراے پٮ۪ٹھ۔ اَمہِ مطلب گوٚو مومن، ژٕ چھُکھ مومنس خٲطرٕ مومن۔ کیٛاہ؟ ژےٚ تہِ ہا چھُے شیٖشن منٛزٕے بِہُن۔ کُمن منٛز چھِ بِہُن؟ یَتھ قرآن، "کونوا مع الصادقین"، رٕتٮ۪ن سۭتۍ بِہِو۔ کٕمن سۭتۍ بِہِو؟ رٕتٮ۪ن سۭتۍ بِہِو، تِم وَنَن یہِ کٔمی کیٛاہ چھِ، خرٲبی کیٛاہ چھِ۔ بدن سۭتۍ مہٕ بیٚہہ۔ اگر ژٕ بیوٗٹھُکھ، ژےٚ چھی پَلو گٔمٕتۍ خراب، ژٕ بیوٗٹھُکھ تِمن یِمن لیٖٹھی ؤتھمٕتۍ چھِ، تِم کیٛاہ کَرن یہِ پانہٕ؟ تو دوٚیِم چیٖز چھُ، أمِس نفرس کَتھ جایہِ گژھُن؟ أمِس چھُنہٕ گۄپھن منٛز تہِ روزُن کِہیٖنۍ، غارن منٛز تہِ چھُنہٕ روزُن کِہیٖنۍ تہِ۔ رہبانیت چھِنہٕ أمِس استعمال کرنی۔ رہبانیت ابتدعوها ما کتبناها علیہم۔ رہبانیت چھِنہٕ اسلام، لا رہبانیت فی الاسلام۔ أمِس چھُنہٕ گۄپھن غارن منٛز بِہُن۔ أمِس کَتھ چھِ؟ أمِس چھُ معاشرس منٛز بِہُن۔ اور معاشرس منٛز کٕمن معاشرس منٛز؟ ژےٚ چھُ باسان، ژےٚ چھُے ژھانٛڈُن پنُن پان، بہٕ کٕمن لوٗکن سۭتۍ؟ میٲنۍ صحبت کٕم چھِ؟ مےٚ سۭتۍ کٕمن سۭتۍ وۄتھُن بِہُن؟ تِمن سۭتۍ تھاو وۄتھُن بِہُن، یِم چٲنۍ کانٛہہ کٔمی کوتٲہی ہٮ۪کنے ژےٚ دوٗر کٔرِتھ۔ کٔژ حظ گٔے؟ گٔے نہ زٕ؟ اَدٕ اَتھ تہِ گٔے زٕ۔ نمبر 1 کیٛاہ وَنہِ مےٚ؟ أمِس چھُ پانَے دوٗر کَرُن۔ نمبر 2 کیٛاہ چھُ؟ أمِس چھُ شیٖشہٕ برٛونٛہہ کَنہِ یُن، أمِس چھُ شیٖشہٕ تُلُن۔ اور شیٖشہٕ کُس چھُ؟ بہتریٖن۔ یَتھ ناو وَنو کونوا مع الصادقین۔ پَتٮ۪ن سۭتۍ روٗزِو، رٕتٮ۪ن سۭتۍ روٗزِو۔ اگر گنٛدَن سۭتۍ روٗزِو، تُہۍ چھِو تیُتھُے گنٛدٕے۔ گٔے زٕ کَتھٕ۔ ترٛیٚیِم کَتھ، یُس زَن یہِ شیٖشہٕ ژٕ تُلان چھُکھ، وٕچھان چھُکھ ژٕ داغ، تَلہٕ ایٖماندٲری سان أمۍ ووٚنُے ژےٚ داغ، ژٕ چھُکھ اَتھ پٮ۪ٹھ شرارت کران؟ کَتھ پٮ۪ٹھ؟ داغس پٮ۪ٹھ چھُکھ؟ نہ، شیٖشہٕ پٮ۪ٹھ چھُکھ شرارت کران؟ زانٛہہ کوٚر نہٕ کٲنٛسہِ شیٖشہٕ پٮ۪ٹھ کانٛہہ۔ اگر ژےٚ مومنن ووٚننَے ژےٚ یہِ کٔمی چھی ژےٚ، یہِ چھی مومن، یہِ ووٚننَے پیغمبر، یہِ چھُ چون شیٖشہٕ۔ یہِ چھُ پیغمبرن دیُتمُت مٔلۍ ہٮ۪تھ ژےٚ۔ کُس؟ مےٚ ووٚن یوٗتاہ پیغمبر محنت کٔر نا، اَتھ بنوو ژےٚ شیٖشہٕ۔ تَلہٕ ژےٚ چھا أمِس وۄنۍ شرارت کرُن؟ ژےٚ چھُے تٔمِس شرارت کرُن۔ کٔمِس؟ غلط۔ اس لیے کانٛہہ تہِ ؤنی ژےٚ، أمِس پَزِ نہٕ ژےٚ کیٛاہ کَرُن؟ أمِس پَزِ نہٕ یورٕ ژےٚ واپس جواب دیُن کِہیٖنۍ، ژےٚ پَزِ پَنٕنۍ کوتٲہی۔ شکایتٕے نہٕ کِہیٖنۍ، شرارتٕے یوت نہٕ کِہیٖنۍ۔ ژوٗرِم کَتھ، ژےٚ پَزِ أمۍ سُنٛد شُکریہ ادا کَرُن۔ کیٛاہ پَزِ؟ وٕچھ حظ، ژےٚ وٕچھُتھ شیٖشہٕ، ژےٚ اوسُے ڈٮ۪کَس تَمُن لٲرِتھ، ژےٚ گوٚو رۄبَس شُکُر، مےٚ وۄتھروو یہِ تَمُن، اگر بہٕ یِتھَے کٔنۍ درٛایاس، بہٕ گژھٕ ہا ذلیٖل کَتہِ؟ اگر ہور ہا تہٕ تَتہِ اَنہٕ مےٚ خانٛدارِنۍ واپس، مےٚ چھِ اَنان بیرَن کَڑان کیٛاہ؟ گوٚو رۄبَس شُکُر، بہٕ بَچاس بیٚیہِ نِش۔ ییٚلہِ ژٕ أمۍ سُنٛد شُکریہ ادا کران چھُکھ، ییٚمۍ مومنن چٲنِس کُنہِ غلطی سے نشاندہی کٔرنَے، ژےٚ پَزِ أمۍ سُنٛد شُکریہ ادا کرُن کہِ اگر بہٕ یِم شیٖشن، دُنہِکۍ شیٖشن بچونکھ دُنہِچہِ رُسوٲیی نِش، اگر بہٕ عقیٖدٕ خراب ہٮ۪تھ گژھٕ ہا مرٕ ہا، خراب عمل ہٮ۪تھ مرٕ ہا، خبر بہٕ ما گژھٕ ہا محشرس منٛز رُسوا۔ ییٚمۍ مومنن بچونُس بہٕ محشر کہِ رُسوٲیی نِش۔ ییٚمۍ شیٖشن بچونکھ ژٕ آفسس منٛز رُسوٲیی نِش۔ اور مومن کتھ نِش بچونُس؟ ہے، کتھ بچونُس؟ کتھ بچونُس؟ آخرت کٔمِس؟ یہِ مطلب گوٚو أمۍ سُنٛد شُکریہ چھُ ادا کرُن، أمِس پٮ۪ٹھ چھُنہٕ شرارت کرُن کِہیٖنۍ۔ بیٛاکھ مطلب کرو یِتھ پٲٹھۍ، کرو انشاءاللہ ختم۔ زیادٕ گژھِ نہٕ وۄنۍ کینٛہہ تہِ۔ مےٚ وَنیٛاو سودٕ تہٕ سودٕ لَگہِ وۄنۍ۔ تُہۍ چھِو شیٖشہٕ اَنان مٔلۍ۔ کۭتٮ۪ن پونٛسَن چھِو اَنان؟ کۭتِس چھِو اَنان؟ اَدٕ زیادٕ کھۄتہٕ زیادٕ کۭتِس پیٚیہِ؟ 200 رۄپیہِ۔ اور ژٕ کوٗتاہ لَوَکھ پانہٕ؟ ژٕ کوٗتاہ لَوَکھ پانہٕ؟ ژٕ لَگوکھ سٮ۪ٹھاہ۔ مومن چھُنہٕ کانٛہہ قۭمتٕے کینٛہہ۔ ژٕ کوٗتاہ قۭمتی چھُکھ؟ ژٕ چھُکھ تیوٗت، ژےٚ چھُے نہٕ قۭمتٕے۔ اور شیٖشہٕ چھِ زیادٕ کھۄتہٕ زیادٕ 200۔ وۄنۍ کَتھ گوٚو 200؟ وٕنکٮ۪ن گوٚو ساروی کھۄتہٕ زیادٕ کوٗتاہ؟ یُتھُے ژےٚ یہِ شیٖشہٕ تُلُتھ، مٔلۍ اوٚنتھَن ژےٚ، مٔلۍ اوٚنتھَن ژےٚ، اور ژےٚ وُچھُتھ، أمۍ وُچھ نہٕ ژےٚ ییٚتہِ داغ۔ ژےٚ ووٚنتھ أمِس شیٖشَس شِکَس اللہ، 200 اوٚنمُت مٔلۍ۔ اور مےٚ چھُ کیٛاہ کَرُن؟ مےٚ چھُ داغ۔ یہ ہے تو تے ہے تو کران چھا أمِس؟ کِنہٕ ووٚنُس نہٕ؟ ٹھیٖک۔ یہِ تھٲیزیو یاد۔ وۄنۍ ییٚلہِ اِنسان اکھ نفرا اوس، سُہ چھُ روٚچھمُت، نیٚچوٗ چھُ یا بابتر چھُ یا ہُہ چھُ یا، أمِس کوٚر رۄبَن ہدایت، أمِس کوٚر رۄبَن ہدایت۔ اور ژٕ چھُکھ بے ہدایت۔ یہِ آے اَکہِ دۄہ، پاپا، یہِ چھِ غلط، انکل، یہِ چھِ غلط، او فلانے ماما، یہِ چھِ۔ ژٕ کیٛاہ وَنان؟ شِکَس لد، کھولمُت بیٚیہِ، روٚچھمُت، مےٚ حظ گٔے واسطہ۔ مےٚ چھُ کانٛہہ واسطہ؟ بھائی، ییٚلہِ نہٕ ژےٚ پَتہٕ شیٖشِتھ ووٚنُتھ ژےٚ کَتھ، ژٕ چھُکھ مےٚ مول دیُتمُت، نٔمِس کَتھ یہِ حق کیٛاہ وَنَکھ ژٕ؟ بہٕ سَمجھٕ أمۍ کوٚر سہل، اللہ وٲلۍ سٲنۍ۔ اللہ وٲلۍ سٲنۍ چھِ کٲم کران، یِمو وُچھ نفرا اکھ پیوٚمُت، لفنگ، نالہِ منٛز پیوٚمُت نالَس، موٚکُر، کریکٹر تہِ لوٗد، ہُہ تہِ یہِ تہِ، بہرحال تُلُکھ، چھوٚلُکھ، نیوٗکھ 3 دۄہن، پھسووُکھ 10 دۄہن، پتہٕ گوٚو 14 دۄہن، پتہٕ گوٚو 4 رٮ۪تھ، اورٕ آو، اورٕ آو، ووٚتھ مٲنۍ تام بہہِ منٛز۔ دوستو، بزرگو، تھٲیِو تشریف، ایمان و یقین۔ ہورٕ وَنٮ۪س نہٕ، ہے، دِ لوٚس ووٚتھمُت آز بہٕ آز۔ اوترٕ اوس نالہِ منٛز۔ کیٛاہ اوس آسان؟ نالہِ منٛز۔ یہِ چھا جٲیِز؟ کیٛازِ؟ یہِ بَنے چانہِ خٲطرٕ وٕنکٮ۪س شیٖشہٕ۔ یہِ چھُنہٕ ژےٚ سَمجھُن، یہِ ہسا چھُ ہلکہٕ۔ أمِس چھِ بے حیثیت، أمِس چھَنہٕ کانٛہہ قۭمَتھ کینٛہہ۔ بہٕ چھُس خۄجہِ، بہٕ چھُس افسر، بہٕ چھُس کیٛاہ تام چیٖز، بہٕ چھُس لینڈ لارڈ، بہٕ چھُس کیٛاہ تام بَلاے۔ أمِس ہسا چھُنہٕ کانٛہہ حیثیت، یہِ چھُ مٔزوٗر طبقہٕ، یہِ چھُ بیٚیہِ قومُک، یہِ چھُ اَمہِ قومُک۔ شیطان دِیہِ نہٕ اَتھ اِجازت۔ گٔے مطلب، بہٕ کَتہِ آیہِ مےٚ پِٹھۍ پِٹھۍ؟ ہُم کٔژ بنے؟ ٲٹھ تہٕ ژور گٔے، پانٛژھ گٔے۔ پانٛژھ پانٛژھ کٔژ گٔے؟ 13۔ ہُم بیٚیہِ گٔے، ہُم زٕ گٔے 14۔ ہُم چھِ بیٚیہِ تہِ، وَلہٕ بہٕ ہاوٕ کینٛہہ۔ بہٕ ووٚن تہٕ مُختَس بہٕ ترٛاوٕ یَلَے۔ یہِ ووٚن مےٚ اَکھ حدیث شریٖف جُز۔ اَکھ۔ وۄنۍ چھِ اَتھ منٛز ترٛےٚ۔ کٔژ؟ اَکُے ووٚن نا مےٚ۔ اَکھ لَگٲیِو انداز میٲنِس پیغمبر سُنٛد کلام کوٗتاہ شان چھُ۔ کَتھ انداز منٛز میون پیغمبر کَتھ سَمجھ۔ دوٚیِم کَتھ، اگر أسۍ یَژھو معاشرٕ ٹھیٖک کَرُن، کیٛاہ کَرو؟ معاشرٕ ٹھیٖک کَرُن، گَرِ پٮ۪ٹھ نٮ۪بر ترٛٲیِتھ، أسۍ بَنو اَکھ أکِس خٲطرٕ شیٖشہٕ۔ کیٛاہ بَنو؟ اور لیکن شیٖشہٕ بَنو تِتھَے کٔنۍ، یُس شیٖشہٕ بَنُن چھُ، تَتھ پَزِ تِمَے ٲٹھ خوٗبی اختیار کَرٕنۍ۔ اور یَس خٲطرٕ بَنو، تٔمِس کیٛاہ پَزَن؟ وۄنۍ کم کم پانٛژھ چیٖز اختیار کٔرِتھ، تہٕ وٕچھِو معاشرٕ ہیٚکہِ ٹھیٖک گٔژھِتھ کِنہٕ نہ۔ لیکن نہ چھُ شیٖشہٕ بَنَن وول ٹھیٖک، نہ چھُ ہُہ بَنَن وول ٹھیٖک۔ اَتھ حدیٖث پٮ۪ٹھ چھُنہٕ عمل گژھان، نتیٖجہٕ گوٚو، یَتھ کوتاہ تہِ واز پٔرۍتو، اَتھ چھُنہٕ کِہیٖنۍ گژھان۔ کیٛازِ؟ یُتھ پَرُس اوس، تیُتھ چھُ کیٛاہ؟ یۄسٕے۔ آز کَرو أسۍ اِرادٕ، اِنشاءاللہ۔ اللہ تعالیٰ دِیِن مےٚ تہِ، تۄہہِ تہِ عملہِ ہُنٛد توفیٖق۔ وآخر دعوانا۔